اور پونچم چھو ون یس آز شرط پرن چھو اجتناب ما نہا عنہ وزجرا کہ انسان گژھہ اجتناب کرن ہر کن تم کام نشن یم نش منع کور نبی اکرم صلی اللہ علیہ وسلم وزجرا یا یت پہ ڈان ڈپٹ کورک یت پہ ناراضگی ہند اظہار کورک تمو ہر کن کام نش گژھہ اکھ مومن یہ گژھہ اجتناب کرن یہ چھو ناممکن کہ یت کامہ ناپسند کر محمد عربی علیہ الصلاۃ والسلام اور امہ پتہ کر انسان سہ عمل اور امہ پتہ ون بس مومن یہ چھو ناممکن امپاسبل کہ یت کامہ ناپسند کر یا یت کامہ پیٹھ لانت کر نبی اکرم صلی اللہ علیہ وسلم یا یت کامہ پیٹھ رسول اللہ صلی اللہ علیہ وسلم جہنمچ وعید دیت یا کچھ تم روایت یت مز نبی اکرم صلی اللہ علیہ وسلم فرمو فلے سمنا یا فلے سمنی بلکہ اخ کتاب آمت لکھن کہ یت ناو یہ کہ فلے سمنی تم روایت یت مز نبی اکرم صلی اللہ علیہ وسلم فرمائے تم اعمال یم اعمال انسان کران چھو اور لاسٹس فرمو نبی اکرم صلی اللہ علیہ وسلم فلے سمنی یا فلے سمنا سو چھو نا اس مز یہ چھ ناممکن امپاسبل کہ اخ انسان کر سو عمل یت محمد عربی علیہ الصلوۃ والسلام فرمو یہ چھ اس مز کہین اور امہ پتہ کر دعویٰ نہ بس نا کلمہ گو بس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم حق ادا کرن وول گو اجتناب چھو ہر کن تم کام نشن کرن یم نش منع کور محمد رسول اللہ صلی اللہ علیہ وسلم اور اللہ تعالیٰ چھ سورہ نورس اندر بیان کران ترہٹ میں آیت اندر فل یحذر الذین یخالفون عن امره پس کھوچن پز تمن یعنی اللہ تعالیٰ چھو حکم دیوان تمن انسانن خاطر یم مخالفت آسن کران محمد رسول اللہ صلی اللہ علیہ وسلم کیاز کہ نبی اکرم صلی اللہ علیہ وسلم ہز مخالفت شریعت مخالفت اللہ تعالیٰ سز مخالفت ات مز چھنو نعوذ باللہ اللہ تعالیٰ کا نقصان ات مز چھنو محمد عربی علیہ الصلوۃ والسلام کا نقصان ات مز چھنو شریعتس کا نقصان ات مز چھو انسانس چاہے فردن چاہے قومن دونونی طریقو چھو انسانس نقصان یم تہ اس چیز وچھو احکام وچھو نواہی وچھو شریعتس اندر یت شریعتن یا تہ حکم دیت کرنک یا یم کام نش رکو محمد عربی علیہ الصلوۃ والسلام یا شریعتن تت مز وچھو اس کہ تت مز چھ یس فائدہ چھو نفع چھو سو چھو انسانن خط اور یس ضرر تمن وات سو سہ وات انسان نی سہ نعوذ باللہ اللہ تعالیٰ سے محمد عربی علیہ الصلوۃ والسلام واتان یہ متعدد مثال اگر اس واریہ کتیا انسان چھ آز مسلمان کلمہ گو تہ یم ونان چھ نہ حظ اسلام حظ چھ سخت اسلامس مز چھ سختی حالانکہ اللہ تعالیٰ چھ بیان کران کہ اللہ تعالیٰ چھ تہ نش سختی یژان کہین ان اللہ چھ لا یرید بکم العسرا اللہ تعالیٰ چھ تہ نش سختی یژان بلا بلکہ اللہ تعالیٰ چھ یژان تہ نش آسانی اور نبی اکرم صلی اللہ علیہ وسلم تہ فرمو ان الدین یسر کہ دین کیا چھ دین چھ آسانی اور آز چھ ونان انسان سخت کیا چھ دین کہ یس امس میٹیریلسٹک ذہن بنیو یس ام ویسٹرین ویسٹرن ذہن بنو یس ام ترجیح دیت دینس اور دنیاس دینس اور امہ پتہ چھ بعض اوقات یہ اتھ پاٹھی یژان کمپیرزن کرن دینس تو دنیاس یہ چھ ونان نہ دین تہ گژھ آسن دنیا تہ گژھ آسن ون بناو اس دین تیت یس ازکس ماڈرن دنیاس مطابق آس ساری چیز تھو شامل حالانکہ یہ چھ ہر کن جائے پاسبل حالانکہ دین چھن کن تہ جائے شریعت چھن کن تہ جائے اس دنیا سیت پکنس مخالفت کران نہ رکاوانی بلکہ سونی دین چھو سو دین یس ہمیشہ اس اباران چھ یمن کامن پیٹھ یا یل اس نظر تراو پنی شریعتس پیٹھ سنسی دینس من چھ تم حقائق علم یم نہ بے کن دینس اندر چھ کی مگر آز چھو اکھ سو یت اس ونو میٹیریلسٹک ذہن یمس چھو یا ماڈرنزمک تم سند یم سند دماغ ات امہ فالجس اندر مفلوج آس گومت امس چھ یہ چیز باسان اگر اس مثال نمو شرابچ اللہ تعالیٰ چھ قرآنس اندر بیان کران واضح کہ ات مز چھ نفع تہ اور ات مز چھ نقصان تہ مگر امیک نقصان چھ زیادہ
اللہ تعالیٰ اس کیا فرق پے اگر آز انسان تمام انسانیت شراب چے اللہ تعالیٰ سند ذاتس نعوذ باللہ نقصان اتھے پہ ژور اللہ تعالیٰ کر ژور حرام اور تک پہ آو سزا کہ امس انسانس ات ثٹن اور آو چھ میڈیا ہاوان کہ نسا یہ ات ثٹن یہ رجم کر سنگسار کر تلوار سی گردن تھود تلن یا گول لگا یا پھس کال یہ ہسا باربیرک ریلجن آت مگر یل اس نظر تراوان چھ کہ یل اس نظر تراو یا وز تہ یم قانون لاگو گسان کائنات اندر یا کن تہ ملکس اندر کن تہ علاقس اندر سہ یوت علاق چھ امن و امانس اندر روزان یم وز نہ انسانس پانس پہ چھ واتان کہین تمہ وز چھ آسان سہ ونان اکھ کتھ مگر یم وز اس وچھو ہندوستانس مزی کینہ وری برونٹھ یتھے اکثر ریپ اس گسان ہندوستانس مز تمہ وز یل کوری ہندوستان چھ درائی جنڈ ہے ہے اور ام پتہ اس تم ونان کہ یس ہسا اکس زانی سن یس ریپسٹ سن سزا گچھ آسن سہ گچھ آسن صرف تو صرف موت سہ گچھ صرف ڈیتھ آس اور احکم الحاکمین چھ گوڈے یہ قانون لاگو کورمت اللہ تعالیٰ چھن اگر اس گناہ کرو اگر اس تم چیز اختیار کرو یم نش منع کور شریعتن اللہ تعالیٰ نے محمد عربی علیہ الصلوۃ والسلام ربس پے نہ کانہہ فرق یہ نقصان چھ اسہ مگر صرف چھ مسئلہ کہ انسانس گژھہ فکر ترن یس سون ذہن سن دل آز امتک مفلوج الحال چھ کہ انسانس چھ حق تران فکر کہین سون جوان سن کور سون بزرگ سن موج سن بینہ یمن چھ دینس سۭتۍ معاذ اللہ اللہ تعالیٰ بچٲوِن نفرت چھ آز دینس سۭتۍ محمد عربی علیہ الصلوۃ والسلام سندس طریقس سۭتۍ چھ نفرت تہۍ وچھو ترجیح کتھ چھ دِوان آز انسان حالات کوٚت وٲتۍ آز امت مسلمی خاص کر ونو أسۍ سانہِ کشیر اور برابر چھ ونکیس اکثر و بیشتر یس نبی اکرم صلی اللہ علیہ وسلمو پیشن گویی کر کہ اکثر یس گژھہ موت گژھن زیادہ قتل گژھہ زیادہ انسان مرن زیادہ ونکین وچھو تہۍ ونکین حالات چھ کیا مرن چھ ہر کٲنسہ یس تہ دنیاس مز آو انسان امس چھ یم دنیا نیرنوی یہ چھ زوانی مرنہ خط مرنس پیٹھ چھن تیوتہ افسوس گژھان یوتہ افسوس گژھہ انسانس گژھن کہ یہ کتھ حالتس اندر مود مسلہ چھ یہ مسلہ چھ مود یہ مودا جوانے یہ مودا وہ وہر یہ مودا تر وہر یہ مود پنہ ات اڈیل جوانی اندر مود یہ اس تیت جوان جوانی رحل یہ مود بچور لکٹ موت چھ یہ چیز وچت یوان عمر وچت یوان سہ رب سن حکم وچت یوان مسلہ چھ کہ یہ مود کت حالتس اندر تہ وچھو آز کیا حالت چھ آز کتیہ باغی چھ جوان لڑکہ یا جوان کوری گمس کتیہ باغی یعنی اگر صرف یتو یت یہ ون اللہ تعالیٰ سند خاطر صرف اللہ تعالیٰ سند خاطر سون جوان یا سن کور یس آز زیادہ ذمہ دار چھ معاشرس اندر بے حیائی بے شرمی اور معصیت اور گناہ پھیلاونے خاطر اگر یہ صرف دہن منٹن بیہے اور ام پتہ سوچے کہ بہ کم سز نافرمانی چھس کران اور اگر بہ ات حالتس اندر مویس میانی حالت کیا آس میون ٹھکان کس آس بہ ہیکا جہنم کو نار برداشت کرت کنہ نہ یہ چھو مشد یہ غور و فکری چھن آز انسان ہیکان کرت کہ انسانس یلی غلطی گسان چھ یہ چھن ہیکان سو اکھ سو ضمیر تہ چھ امس یوتہ مس گومت امس چھ ضمیر اندر کن تھوڑا بہت ٹھک ٹھکی کریس یا ژا چھ غلط کران یہ قوم چھ ختم قومچ غیرت گئی ختم مکمل قوم چھ بل مجموع باسان قومی چھ دیوس بنیو تہ چھ حالت کیا چھ قومچ قومچ یس لیول چھ سو چھ یوان قوم کن ترجیحاتن پیٹھ ڈسائڈ کرن کہ قومچ لیول چھ کیا قومک معیار چھ کیا اور قومک معیار یل اس وچھو اگر اس نظر تراو کہ قومک معیار چھ کہ اگر دینی کانہہ چیز آس بروٹھ پکناون یہ پکنائے نہ بروٹھ عام وچھو تہ سوشل میڈیا چھ نہ عام فیس بک چھ یا ام ورائی بیٚیہِ کانہہ چیز چھ واٹس ایپ چھ یم تہ سوشل میڈیا ذرایہ چھ یتھ مز ہیکان چھ انسان بروٹھ واتنٲوِتھ کتھ تہۍ وچھو یل دینی کتھ آس نہ یہ آس کینہو نفرو بروٹھ پکنٲومٕژ مگر یل بے شرمی تہ بے حیٲیی ہنز کتھ آس یم وز جوک چہ کتھ آسان تتھ وچھو تہۍ تتھ وچھو تتھ کۭتیاہ لایکس آسان چھ تتھ کۭتیاہ کومینٹس آسان چھ تتھ کۭتیاہ شیر آسان چھ
یہ قومک معیار ڈفائن کر قومک معیار ڈفائن کران کہ آز وچھو تھی اوتر تہ پن شاگردن بیان کران کی آز تم کوری کی تم نچن واجن یعنی یہ ایکسٹریم مہذبان زبان اس بہ ہیک تمن خاطر استعمال کرت بلکہ ام کھت زیادہ گریم چھ تم کوری اس سے بھی زیادہ گٹیا ہے وہ تہند کھت بہتر اک جانور یمس کم از کم عقل چھ فہم چھ یوت کہین کہ مش پلو لاگن امیس ونان الجہالت اس جاہل کور آسان چھ اور جاہل گو نا کہ امس آس دنیا تعلیم کہین جاہل گو یمس نہ قرآن آس پائے جاہل گو یمس نہ حدیث آس پورمت جاہل گو یمس نہ عائشہ تو فاطمہ رضی اللہ تعالیٰ عنہا یا ازواج مطہرات ہن یا صحابیات ہن سیرت پائے آس یہ گو جاہل یمس نہ دینک علم آس کہین یپر استن تم پی ایچ ڈی تہ کرمت دپان اس جاہل زن آسان چھ یل سو پران چھنا حریتس متعلق کہ آزادی چھ من یہ خلس یہ آوا سو چھ پن پلو ثنان کٹ یہ حالت قومچ پتہ تک ناو دن یہ سا گو ماڈرنزم یہ عام کت ون اگرے ماڈرنزم چھ پلو کڑن پلو کم گھن تیل جانور ساروی کھت زیادہ ماڈرن تو سوفسٹکیٹڈ زندگی گزاران کیاز جانور چھ پلو لاگان ہون وچھو نو تی پلو لاگان کھر وچھو نو تی پلو لاگان اللہ تعالیٰ چھ امی بیان کران لقد خلقنا الانسان فی احسن تقویم مے بنو یہ انسان بہترین سانچس اندر یہ بنو مے مسجود ملائکہ یمس ملائکہ کور سجد یہ چھ سو حیثیت انسان کی یم سن درجہ بعض اوقات فرشتوں کھت زیادہ بلند گسان یہ چھ سو حیثیت کہ امس خاطر چھ فرشت تہ دعا گو آسان یہ چھ سو حیثیت انسان کہ اگر امس پنن مقام تک پرزناون یلی وت پکان چھ بحیثیت طالب علم امس چھ وت فرشت ام سندین وطن اندر پن پر بچھاوان مگر ثم رددناہ اسفل سافلین یہ گریو و یوتاہ کہ یہ فرشت چھ لانت آسان امس پٹھ کر یہ انسانس چھ پنن معیار وچھن یہ معیار کت پٹھ تر فکر تھی وچھو آز چھ وی لڑکہ کور خوش چھ کران سارنی ساری آسان سو چیز شیر بروٹ کران تک تم نچن واجن کی تم کور اور یم چھ ڈانس یم چھ ڈانس کران حالت وچھو تھی حالت کیا چھ سانی قومت اور امیک اکوئی وجہ چھ کہ اس ٹھکرو محمد رسول اللہ صلی اللہ علیہ وسلم بس تی اللہ تعالیٰ بیان کران فل یحذر الذین یخالفون امره بس کھوچن پز تم یم مخالفت کران محمد عربی علیہ الصلاۃ والسلام سندس حکمس نحوست انسانس تہند نافرمانی سۭتۍ نقصان چھو انسانس واتان تہند نافرمانی سۭتۍ آز چھ قوم پریشانی اندر قتل و غارتس اندر آز چھ مول پریشان اولاد سند خاطر اولاد پریشان مالس ماجہ ہند خاطر یہ پریشانی ژپر اس اقتصادیت اس ختم گئی اس معیشت از ختم گئی امیک مین وجہ چھ کہ اس ترو محمد رسول اللہ صلی اللہ علیہ وسلم آو چھ مول پریشان کور خاطر نیچوس خاطر امیک وجہ تہ اس ترو محمد عربی علیہ الصلاۃ والسلام نت فرمو نبی اکرم صلی اللہ علیہ وسلم فرمو یل اے مسلمان یل چھ دعوت دی کان نیک متقی پرہیزگار دیندار جوان یل چانی کور خاطر نکھک پیغام دی ثزن سہ ٹھکراوان اگر ژے ٹھکروت تیل گژھن دنیا اندر فتنہ تو فساد قائم اور سہ چھ آز معاشرس اندر آز وچھو تھی آز اگر اہل حدیثس تہ کور آسان چھ پنس پانس اہل حدیث توحید پسند ونن وول امس چھ کور آسان اور امہ پتہ دمون امس لڑکہ اہل حدیث لڑکہ کانہہ مگر امس آس نہ روزگار بچاری زیادہ یہ ونان نہ حظ اگر بینکس مز تہ نوکری آس کران مگر توحید پسند حظ گژھی آسن توحید کیا چھس بینکس مز چھ نوکری کران توحید کیا چھس یہ چھ استان وغیرہ گژھان نہ حظ اگر ریشل آس نہ کہین پرواے چھن کیا مگر لیبل گژھس آسن یہ اہل حدیث اور ہو چھ ٹھکراوان نت اگرے دیندار آس متقی تہ پرہیزگار آس یہ چھ یہ ٹھکراوان دپان نہ امس چھ دنیا اندر کان حسر و رسوخ اثر و رسوخ کہین امس چھ بینک بیلنس زیادہ کہین یہ نقصان کس تلان نقصان چھ اس تلان
نقصان چھن اللہ تعالی نعوذ باللہ تلان نقصان چھن محمد عربی علیہ الصلوۃ والسلام تلان نقصان چھ اس تلان امی نش چھ خبردار کران اللہ سبحانہ و تعالی فلیحذر الذین یخالفون عن امری بس کھوتن پز تمن یم مخالفت کرن محمد عربی علیہ الصلوۃ والسلام سنس حکمس ان تصیبہم فتنہ اخ یا تہ وات یمن فتنہ اور تمن فتنن مز چھ پور امت مسلمہ از گریوم مکمل طور چھ از ہن آمت امت مسلمہ فتنن اندر او یصیبہم عذاب علیم یا تہ وات یمن دگ تلون عذاب یمن دونونی عذابن اندر چھ از امت مسلمہ فتنن اندر تہ اور دگ تلونس عذابس تہ یہ دگ تلون عذاب چھن یوت کین کہ امسن تت سیخ لاگنہ سہ ٹائم جہنمس اندر یہ سہ دگ تلون عذاب کہ اس اولاد اکس انسانس خاطر اچھن ہن ٹھنڈک آسان یہ اولاد آز مالس ماجی جگرس خاطر زہر بنو یہ دگ تلون عذاب کہ اس شریک حیات آسان اس اکس خاندارس خاطر پنس خاندارس خاطر رحمت آسان مگر یہ آز امس ام سندو فتن کیو ذریعہ زحمت ات پٹ بنیمس کہ ام چھ ام سن زندگی کر بنمس تنگ یہ عذاب چھ ات پٹھن کہ انسان چھ آز کرور بود لچھ بود روپیہ خرچیت امس چھ دکان کرور بڑس روپیس مال چھ لچھ بڑس روپیس مگر ام پت چھن پکان یہ چھ یہ عذاب جو تان رجوع الی اللہ اور رجوع الی رسول صلی اللہ علیہ وسلم گچھے تو تان ہیک نہ یہ چیز ختم گژھت اللہ تعالیٰ چھ امی نشن کھوژناوان مسلمس اندر چھ حدیث جابر بن عبداللہ رضی اللہ تعالیٰ عنہ صاحب تم چھ بیان کران کہ نبی اکرم صلی اللہ علیہ وسلم خرج عام الفتح تم درائے فتح مکہ دو الی مکہ مکہ اسما کن اور یہ اس رمضان رات رت یم دو فتح مکہ گو فسامہ نبی اکرم صلی اللہ علیہ وسلم تہ روزدار حتیٰ بلگا قرا الغمیم یوتان ات جائے وت یت جائے ناو اس قرا الغمیم فسامن ناسو اور لکھ تہ روزدار اور روایتن اندر چھ آمت کہ تھکاوٹ اس گمت یا رسول اللہ صلی اللہ علیہ وسلم انو دعا بکدہن تمو انو آب بان اخ فرفعہ اور ام پت کورک بلند ام پت ہووک یعنی صحابہ وچھن کہ افطار کور محمد رسول اللہ صلی اللہ علیہ وسلم حتی نظر الناس الیہ یوتاہ تھوت تلو کہ تمام لکن پہ ات گلاسس پہ نظر ثم شریبا ام پت چوی آب محمد رسول اللہ صلی اللہ علیہ وسلم فقیل له بعد ذلك ام پت کہ ٹائم گچت آو بیان کرنا عرض کرنا محمد عربی علیہ الصلاۃ والسلام ان بعض الناس قد صام کہ لکو مز ون کی لک روزدار اور روایتن مز آمت تمو ون ون گو زن آفتاب لوسون ون پور احتیاطن کرو یور ہو چھو ہاوان محمد عربی علیہ الصلاۃ والسلام یمس پہ شریعت چھ نازل کران اللہ سبحانہ و تعالیٰ کہ تم کور افطار اور لک چھ پنہ عقلی سوچان نہ ون چھ نبی اکرم صلی اللہ علیہ وسلم فرمو دوائی لٹ اولائک الاسات اولائک الاسات فرموکھ یمے گئی نافرمان یمے گئی نافرمان یم کم یم تم یم محمد عربی علیہ الصلاۃ والسلام سے درامت فتح مکہ کرنے خاطر یہ لکٹ کم معمولی مسئلہ یہ سون پہ سون معاملہ کی کہ اس کرو نافرمانی اس متعلق فرمائے نبی اکرم صلی اللہ علیہ وسلم اس پٹھن بلکہ یہ تم یم رمضان کس ریتس اندر روزدری ہندس حالتس اندر درائی فتح مکہ کرنے خاطر محمد عربی علیہ الصلاۃ والسلام مگر یل نبی اکرم صلی اللہ علیہ وسلم ہندس فرمانس نافرمانی گئی الد بدل گو نبی اکرم صلی اللہ علیہ وسلم فرمو اولائک الاسات اولائک الاسات یمے گئی نافرمان ات چل ون نہ چلو وی کھن درامت جہاد کرنے یہ معمولی مسئلہ چھ ات کی پرواہ مسلمس اندر چھ حدیث سلمہ رضی اللہ تعالیٰ عنہ چھ بیان کران دپان اکھ انسان اوس اکھ شخص آو اور ام کھیو نبی اکرم صلی اللہ علیہ وسلم بروٹھ کنے بشمالی ہی کھوفریات ام کھیو کھوفریات نبی اکرم صلی اللہ علیہ وسلم فرمو لا تاکلو بشمال ولا تشربو بشمال نم کھیو کھوفریات نم چیو کھوفریات کیازکہ شیطان چھ کھوفریات کھیوان تو چوان
کھیون تہ دچھنہ اتھ اور چون تہ دچھنہ اتھ انسان چھ بت کھیوان امس تریش چین یہ لیو اونگجن ترین اور ام پت رٹ گلاس اور ام پت چھ ام سٹن تریش انگریز بننچ کوشش کرن انگریز بننچ کوشش کرن اس چھ بنن امت محمدی صلی اللہ علیہ وسلم یہ اقبال یم وز انگریز انگریز پرن گو تم وز انگلینڈ غالباً تم وز اور آو سہ تم وز تن کوتاہ ٹائم گو تم وز سہ ونان دپان یہ سا چھ ہونین ہند سوسائٹی اور اس انسان یہ زانت اور ام پت ات سوسائٹی آس فالو کران ام سن حال ام سن حالت کیا آس اگر انسانس چون چھ یہ چی دچھنہ ات ون لار ات رس قطر یہ چھ چھلنہ خطر سن موج بین گھر واجن سہ چھ یہ چھلنی ات چھ پرواہ یم وز چائے چی انسان ژوچہ کھنڈ پھٹرا اور ام پت کھی مگر چائے کب تل کم ات دچھنہ ات اگر ام خوف رات چائے چی اگر ام مزور کرت تس یہ اونمت یہ خوف رات کھون خوف رات چون چھ حرام اگر ام مزور کرت حلال رزق ذریعہ تہ آس یہ کم یہ حرام اکو سہ مسلہ دوم یل نبی اکرم صلی اللہ علیہ وسلم بروٹھ کن ام شخصن خوف رات کھو محمد عربی علیہ الصلاۃ والسلام فرمو امس کل بی یمینک ژہ کھسا دچھنہ ات قال یہ شخص اور عرض کران لا استطیع منز چھن استطاعت یا رسول اللہ صلی اللہ دچھنہ ات کھنچ اور راوی چھ بیان کران ات حدیث اندر ما منعہ الا الکبر الا الکبر امس کورن ام کورن منع محمد عربی علیہ الصلاۃ والسلام سنس فرمانس کنی وجہ سے کان عذر اس نہ کان دود اس نہ بلکہ اس انکار کورک سو کورک تکبر کی وجہ سے ایگو کی وجہ سے آج چھ ات انکار کران انسان الگ الگ طریقو انسان چھ فیشن کس بہکاوس مز یت ات انکار کران نا جوان چھ آسان بائکہ پیٹھ پکان دچھنہ ات ایکسلیٹر دیوان کھوفر ات چھ آسان ماؤنٹین ڈیو امس ٹین اتس کھیت امس چھ کریز باسان امس چھ پنہ جائے کیا باسان امس چھ کریز باسان بھس بائک چلاوان اکیت چھس بہ کولڈ ڈرنک چوان یعنی یم کور تکبر کی وجہ سے منع اور آج چھ فیشن کی وجہ سے منع کران انسان آج چھ انسان باقی مختلف چیزوں ذریعہ محمد عربی علیہ الصلاۃ والسلام سنس فرمانس منع کران انسان چھ بہواں آج چھ نا انسان چھ دپان بہ سا بناو پنی لائف سوفسٹکیٹڈ اور یہ کتھ چھ ونان تہ یہ کتھ چھ ونان سوفسٹکیٹڈ لائف بناو عیش و عشرت زندگی بناو عیش و عشرت چھ انسانس ٲخر تلن صرف کتہ جنتس صرف جنتس اندر بیٚیہِ نہٕ کُنی جایہِ امہِ ورٲے ہیٚکہِ نہٕ عٲش کٔرِتھ انسان امہِ ورٲے اگر عٲش آسان تہِ تِم تہِ چھِ آسان عارضی اور یہِ چھُ اِمپاسِبٕل کہِ ییٚمِس انسانس دُنیہُک کوٗتاہ تہِ مال و دولت ٲسِن امہِ پتہٕ آسہِ نہٕ تٔمِس غم آسان امہِ پتہٕ آسہِ نہٕ تٔمِس دود آسان یہِ چھا پاسِبٕل یہِ چھُنہٕ پاسِبٕل اگر بِل گیٹس تہِ نِمون اگرے امبانی تہِ نِمون ہے نا یِمن ییٖژاہ بٔڑ یِم نہ ٹاپر چھِ رِچیسٹ پٔرسنز اِن دَ وٲلڈ یِم ٹاپر وٕچھوکھ یِم ساروی کھۄتہٕ کیاہ امبانیس آسہِ نہ دود کران تٔمِس چھُ نہ ڈاکٹرس گژھُن تٔمِس چھُ نہ کلس دود کران نہ بِل گیٹسس آسہِ نہ یِم چیٖز گژھان تکلیٖف چھُ اگر عٲش چھُ فإن العیش عیش الآخرة اگر عٲش چھُ اگر آرام چھُ سۄ چھِ صرف آخرتٕچ زندگی سۄ چھِ صرف مومنس میلہِ سُہ صرف أکسٕے جایہِ سُہ گوٚو جنت ییٚتٮ۪تھ اللہ تعالیٰ سٕنٛز رضامندی اور رۄب سُنٛد مغفرت آسہِ انسان گژھِ نہٕ ییٚتہِ پنٕنۍ پتہٕ چھُ یہِ کھٮ۪وان پتہٕ چھُ یہِ آز تھاوان ڈاینِنٛگ ٹیبٕل بِچھٲوِتھ پتہٕ گژھِ یہِ چمچہٕ سۭتۍ کھیوٚن پتہٕ ییٚلہِ وَنہِ کانٛہہ پتہٕ وَنہِ مُفتی صٲبس مُفتی صٲب چمچہٕ سۭتۍ کھیوٚن چھِ حظ جٲیِز کِنہٕ ناجٲیِز مُفتی صٲب وَنہِ ضروٗری نہ ناجٲیِز بنہِ نہٕ حرام بنہِ نہٕ اگر یہِ چمچہٕ سۭتی کھٮ۪وان چھُ دٔچھنہِ اَتھٕ چمچہٕ سۭتۍ کھیٚیہِ سُہ بنہِ نہٕ ناجٲیِز سُہ بنہِ نہٕ حرام کینٛہہ مگر اکھ طٔریٖقہٕ چھُ محمد عربی علیہ الصلاۃ والسلام تِم کمہِ طٔریٖقہٕ ٲسۍ کھٮ۪وان تِم کِتھ پٲٹھۍ ٲسۍ بیٚہوان تِمو کِتھ پٲٹھۍ دیُت حُکُم تِمو فرمو ڈوٚکھ دِتھ ٲسۍ زیو نہٕ کھٮ۪وان انسان بیٚیہِ کُرسی پٮ۪ٹھ أمِس چھُ گرِ ڈاینِنٛگ ٹیبٕل لاگُن تتھ آسہِ آب ہُپٲرۍ وَسان یپٲرۍ آسہِ ایٚکویریم اتھ منٛز چھِ گاڈ تہِ نژان امہِ پتہٕ چھُ یہِ سیلفی تہِ تُلان أمِس چھُ باسان پنُن پان کیاہ بہٕ بنیوس انگریز نبی اکرم صلی اللہ علیہ وسلم ہِنٛدِس طٔریٖقسٕے یوت اندر چھِ کامیٲبی انسانس گژھِ توازو آسُن اسہِ چھُ دیٖن ہیٚچھناوان توازو عاجزی انکساری امی فرمو محمد عربی علیہ الصلاۃ والسلامو فرموُکھ بعض اوقات گژھِ انسان اے انسان بعض اوقات ٲسۍ پکان ننہٕ وورُے سڑکہِ بعض اوقات ٲسۍ پکان
ننہ وورے یعنی ژے مز توازو عاجزی تہ ان کے سر ژے کت چیزس پہ چھ تکبر ژے کیا چھ پن ساری کھت مین چیز چھ انسانس زو آسان یہ چھ انسانس پن کی جوانس سے جوانی یہ چھ پن کی معمولی اخ ٹاس کمرس سپائنل کارڈس ٹک گسان اور ام پتہ آسان مالس ماجہ ہندس یا باقی ہندس رحم و کرمس پہ ام پتہ موج تہ ونان گوبرا ام کھت اسی مرن بہتر ام کھت آسا گولمت انسانس کمیک تکبر یہ کت وجہ پہ ٹھکرا اللہ تعالیٰ سندس قانون یہ کت پٹھس پہ ٹھکرا محمد عربی علیہ الصلوۃ والسلام سندس سنتس کت وجہ پہ امس کس گارنٹی سو کہ اس پگہ ہک بچت اللہ تعالیٰ نش انسان بس مست بنیومت ام ٹھکرو سوری شریعت ام پس پشت تروم محمد عربی علیہ الصلوۃ والسلام فرمو امس شخصس کل بے یمینی دشنی ات کھیر ام ونس لا استطیع بنز چھنی استطاعت یعنی چھوٹس مز راوی سن مطابق ام کور تکبر یعنی بنز کھمے نہ دشنی ات کی اور اس ونا ساری محمد عربی علیہ الصلوۃ والسلام تم اس رحمت للعالمین قران بیان کران وما ارسلناک الا رحمتا للعالمین من سوزمو نتی یا رسول اللہ صلی اللہ علیہ وسلم مگر سوزمو تمام عالمین خاطر رحمت بنائی محمد عربی علیہ الصلوۃ والسلام اس رحمت پائے کر مگر تی وچھو امس کیا فرموک فرموس لستتا تا گس مس نئی زہ استطاعت دشنی ات راوی بیان کر فما رفع الا فی یوتان یہ انسان مود امس گو فالج دسنس اتس ام ہک نت زہ دچن ات اسس تان تلت یہ کور بد دعا محمد عربی علیہ الصلاۃ والسلام تہد نافرمانی تمو ام انسان کور انکار محمد عربی علیہ الصلاۃ والسلام کور بد دعا وہ کریو تھی انداز اگر آز محمد عربی علیہ الصلاۃ والسلام آسن سن حالت کیا سون معامل کیا محمد عربی علیہ الصلاۃ والسلام کیا تھی کرو انداز اگر صحابہ کرام رضوان اللہ علیہم اجمعین اگر عمر بن خطاب رضی اللہ تعالیٰ آز آسیا پور امت مسلم حال کیا اس لیے یہ اس پونچم شرط اجتنابو ما نہا عنہ وزجرا کہ محمد عربی علیہ الصلاۃ والسلام یعنی محمد رسول اللہ صلی اللہ علیہ وسلم مانن یہ اقرار کرن کہ بس مانان کہ محمد بن عبداللہ محمد رسول اللہ صلی اللہ علیہ وسلم امی پونچم شرط یہ کہ انسان گچھ ہر کن تم کام نش اجتناب کرن یم نش رکو محمد عربی علیہ الصلوۃ والسلام یا ہر کن تم کام نش اجتناب کرن یت ناراضگی ڈان ڈپٹ کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم یہ گوڑے عرض کر کہ سہ کت پہ کر دعوی امتی آسنک سہ کت پہ کر دعوی مومن آسنک کہ امس پائے میان کن کام پہ فرمو نبی اکرم صلی اللہ علیہ وسلم فلح سمنا یہ مے مز یہ امت محمد مز اور ام پتہ آس یہ کم کران اور ام پتہ ون یت تیت چھس امت اللہ تعالیٰ منگو کہ اے پاک پروردگار عالمینہ اس تہ نیک عمل کرنک توفیق اے اللہ نیک عمل بناو سانہ خاطر سہل تو آسان اے اللہ نیکی ہز وت بناو سانہ خاطر سہل تو آسان اے اللہ منگان چھ ربا بیچان چھ اے اللہ گنہ چو کامیو نش رچ اے اللہ گنہ چو کامیو نش رچ اے اللہ گناہ نش رچ اے اللہ گنہ چ وت بناو سانہ خاطر سخت مشکل اے اللہ نافرمانی ہز وت بناو سانہ خاطر مشکل اے اللہ سانن دلن کر شرح صدر قرآن سنت اے اللہ قرآن سنت شرح صدر کر اے پاک پروردگار عالمینہ تقوک بہار ان سانن دلن اندر اے اللہ تقوک بہار ہن سانن دلن اندر سانن گرن اندر سانن مسجدن اندر سانن محلن اندر اے اللہ سانی اولاد بناوک نیک تو صالح اے اللہ سانی اولاد بناوک متقی تو پرہیزگار اے اللہ سانن اولادن کر اصلک ہدایت اے اللہ تم بناوک صدقہ جاریہ سانہ خاطر اے اللہ سانن جوانن کر ہدایت اے اللہ سانن کورین کر ہدایت اے پاک پروردگار عالمینہ امت مسلمس کر ہدایت اے اللہ سانس ایمانس کر حفاظت اے اللہ سانس ایمانس کر حفاظت اے اللہ یہ اکھ سرمایہ سوت چھن اے اللہ سانس ایمانس کر حفاظت اے اللہ ایمانش موت کرزِ نصیب اے اللہ ایمانش موت کرزِ نصیب اے اللہ بے ایمانی ہند موت نش دِزِ نجات اے اللہ بے ایمانی ہند موت نش دِزِ نجات سبحانک اللہم و بحمدک اشہد ان لا الہ الا انت استغفرک و اتوب الیک